زٕ حالات چھِ تۄہہِ۔ یِمو دۄیو حالاتو منٛز کر چھُو تۄہہِ زٔمیٖن پٮ۪ٹھ روزنُک حق، کر نہ چھُو تۄہہِ زٔمیٖن پٮ۪ٹھ روزنُک؟ وارٕ بوٗزِو، اگر ماجہِ بیٚنہِ آسن بوزان، تِم تہِ تھاوَن خیال۔ اذا کان امراؤکم خیارکم، ییٚلہِ تُہنٛدۍ حکمران خٲر وٲلۍ آسن، کیٛاہ آسن؟ خٲر وٲلۍ آسن۔ واغنیاؤکم سمحاؤکم، ییٚلہِ تُہنٛدۍ مالدار کیٛاہ آسن؟ سخی آسن۔ یِہوٚے چھُ رسول پاک صلی اللہ علیہ وسلم فرمان، واغنیاؤکم سمحاؤکم، کہِ تُہنٛدۍ یِم مالدار چھِ، تِم کیٛاہ چھِ؟ سخی۔ تِم چھِنہٕ چندس ژوٗرِ پونٛسہٕ تھاوان کینٛہہ، تِم چھِنہٕ بینک منٛز پونٛسہٕ کڑنس ڈران کینٛہہ کہِ قربٲنی کرو، بینک منٛز پونٛسہٕ کڑنس ڈران کینٛہہ کہِ مدرس والٮ۪ن دِمو زکات، بینک منٛز پونٛسہٕ کڑنس ڈران کینٛہہ کہِ اَسہِ چھُ راہِ عامس منٛز یہِ پونٛسہٕ خرٕچ کرُن۔ وامورکم شوریٰ بینکم، ترٛیٚیِم چیٖز گژھِ تۄہہِ منٛز آسٕنۍ کہِ تُہۍ ییٚلہِ تہِ کانٛہہ کٲم کٔرِو، پانہٕ ؤنۍ مشورٕ کٔرِتھ کٔرِو۔ کیٛاہ کٔرِو؟ پانہٕ ؤنۍ۔